کوٹ مے فونس نظر کوچ مے ما چھ کوس میسج کرمت وای خدای مے کتا میسج بلای اونت اون کتن کر بی ریپلائی پیٹھ چھ 2 جی سپیڈ میسج ان گسا وای باب آ بہ کیا کر بہ سر تر بری دی کیا کر ائے بابا بوسس بیہت وای سکول چھ نہ نرن بہا بجائے وای تھو بابا ون کو سس ٹیوشن سینٹر آمت مے لس تیس دور تلا مے تے نور جو چھک منے چھ سول اے دنیا درا سور تس کا ون دی با ترا وای یہ نار کنگر کلو موبایل ریپلائی واپس موبایل بہ نیرے بہ ٹیوشن سینٹر بہ پھسا نہ توتہ بہ کانہ لڑکا وڑکا اصل پانس اس تان روز کرا وہ ہمیں بہ تس موبائل جو جا بہ بنے آجن کہاں آیا ہوں تو بہ گنڈے پھر میں وہاں سلے لایا گو ٹھیک اور آئی جادی پکا تجا آم تجھ گنڈے لات دیما پت ہے اسلام علیکم اسلام ٹھیک ہے سلسلے آم بھی بوز بہت یپری کام تھوڑا وا اصلی آج کام دور آج صبح گئے نیرو تیوت مشکل گسا خدایا کار نکلی باندی کام سردی چا تو یک دوری بھی ماج جانا السلام علیکم آئی بی ایک بلائی شام تو اکلیا ٹھیک اکلیا آوائی آما دالی سکر ٹھیک دالی ارمان تھوتھا مے دل زہ کر حق سیود کت ارمان تھوتھا تا یہ دن راہ تج می ٹیجن سینٹر مز ہے تی کیا تی تی مے والا کوئی رو موجود بھی ایم سی یو ترٹ بس مس سما و شو کن بھیا سما کر مز کا من ڈالی بی گچ سری گمی کن مے گمی کن دو ٹھیک پٹ کچھ کو کن ہو مے گمی وئی ڈالی دے بس نے پکن کرا شال تار گھس ون کیا گئی تھی کیا بنے بول سوزا یور پرنی ٹھیک آمت عاشقی کرنی عاشقی کرن کن پر یہ کیا من دم شیا یہ کیا
ہے دہ چھ یہ بورہ ہٹے نش دے تنہ منڈے مول سکے گوبر منڈے دو مول سر سر گھر نبر ڈیوٹی سات مجھ آرمی مان چلو آرمی مت آرمی چاہو نا صبح ٹانس بہت تمہیں سر خۄدایا ترٛےٚ تہِ بَجاے وٕنہِ چھِنہٕ ڈالی کُنے وٕنہِ کوٗتاہ اِنتظار کَرنایہِ مےٚ سۄ اَوا ٹھیٖک بہٕ اوسے ڈالی پیاران کٔمِس ڈالی سُہ آسہِ ٹیوٗشَن سینٹرَس منٛز پَران مےٚ چھُ تٔمۍ سُنٛد لَو گوٚمُت نہ سُہ نہ چھُنہٕ سُہ کورُے ژٕ بوز کَتھ اکھ اگر ژٕ مےٚ دِکھ نہ ساتھ گوٚو ٹھیٖک اگر نہٕ مےٚ وَن اورٕ یِم دٔلیٖل کینٛہہ ژھۄپ کَر یورٕ آے ڈالی یورٕ آے ڈالی بہٕ آے مےٚ اورَے ہاں بہٕ کَرٕ أمِس سۭتۍ کَتھ ڈالی ڈالی کَتھ بوز ڈالی ژٕ بوز کَتھ نہ چھِ مےٚ نیٚنٛدٕر یِوان نہ کینٛہہ بہٕ چھُس ختم گوٚمُت مےٚ چھُ تھایہِ ڈالی مےٚ چھِ سٲری یار وَنان یہِ لَو کَر ڈالی مےٚ چھِ سٲری یار وَنان یہِ لَو مہٕ کَر ہُہ مگر بہٕ چھُس توتہِ وَنان بہٕ چھُس تِمَن دَپان نہ سُہ چھُنہٕ سکوٗر کینٛہہ سُہ دی نہٕ مےٚ دۄنٛکھ ژٕ مانوٕ ڈالی تِم نہ بوزن ڈالی بہٕ نہ وونُس ژٕ چھُکھ سُہ کوٗر مےٚ کَتہِ ووٚن ژٕ چھُکھ سُہ کوٗر ژٕ بوز کَتھ اگر نہٕ ژٕ مےٚ مانکھ نہ بہٕ مارے ییٚتی پان چلو دِ نمبر پَنُن یورٕ چھِ سٲری وٕچھ مےٚ گوٚو لیٹ لیکھ نمبر پَنُن یَتھ پٮ۪ٹھ جلد جلدی وۄنۍ یِمے نہ ٲہ روٚٹُن نہ نمبر بہٕ لاجے ژےٚ فضوٗلَس منٛز یَتَتھ وَنُن ہے نہ چھَنہٕ سُہ کوٗر مےٚ چھِ پَتہ ژٕ وَنکھ أزِچہِ کورِ چھِ آسان خراب تِم چھِ دھونٛکہٕ دِوان لٔڑکَن کھٮ۪وان پونٛسہٕ یہِ چھَنہٕ سُہ کوٗرٕے نہ بہٕ مانٕے نہٕ کیٚنٛہہ مےٚ چھِ سورُے کیٚنٛہہ ڈالی اَدٕ کیٛاہ بیٚہہ بہٕ نیرَے بہٕ پیارے أمۍ سٕنٛدۍ پانَس یور ووت ایٚکزام تہِ تالہِ پٮ۪ٹھ کَرٕ ہا بہٕ یاد تہٕ مگر اَتہِ چھِ پیٚوان کَتھ ہیٚکہِ مےٚ ژےٚ تِم لٔڑکَن راتھ نمبر مےٚ باسان بہٕ کَرے تٔمِس فون بہٕ لیکھے گۄڈٕ نمبر تٔمۍ سُنٛد کَرہَس نہٕ فون کہِ آز چھِ بیکٲری آز چھِ آسان بِہتھٕے وٕنہِ کھیٚمَس تٔمسٕے رۄپیَس ساسَس ہَسا تٔمِس سٹوپ وٲلِس تٔمِس چَنہٕ وٲلِس تہٕ بیٚیہِ کھیٚمَس بِریانی ڈنٛگ اَکھ زٕ أتی گوٚو اَصٕل مےٚ باسان فون کَرَس بہٕ صُبحسٕے کیٛازِ مےٚ چھُ یور ایٚکزام تہِ حالَس گوٚو کَرُن یاد اَسَلامُ علیکُم وٕنۍ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو اُمید چھِ زِ ویٖڈیو یِیو تۄہہِ پَسنٛد ویٖڈیو سۭتۍ سۭتۍ چھِ ویٖڈیو لایِک کَرُن شِیَر کَرٕنۍ تہٕ کوٚمٮ۪نٛٹ چھِ کَرٕنۍ بیٚیہِ چھِ بیٛاکھ چیٖز اَکھ ویٖڈیو ٲسۍزیو گۄڈٕ پوٗرٕ وٕچھان تَمہِ پَتہٕ ٲسۍزیو کوٚمٮ۪نٛٹ کَران کوٚمٮ۪نٛٹ ٲسۍزیو اَتھ مُتعلِق تہِ کَران زِ ویٖڈیوَس منٛز آسہِ کُنہِ جایہِ غلطی آمٕژ تَمہِ خٲطرٕ ٲسۍزیو کوٚمٮ۪نٛٹ کَران اِن والٮ۪ن مطلب نٮ۪کٕسٹ ویٖڈیوَن منٛز کَرو اِنشاء اللہ أسۍ تِم غلطی دوٗر تہٕ بیٚیہِ چھِ بیٛاکھ چیٖز بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ اَتھ مُتعلِق زِ ویٖڈیو نٮ۪کٕسٹ ویٖڈیو کَتھ پٮ۪ٹھ آسہِ تہٕ اگر ییٚمہِ ویٖڈیوُک پاٹ 2 چھُ وٕچھُن تَمہِ خٲطرٕ چَنل سَبسکرٛایب کَرٕنۍ تہٕ بیٚیہِ چھِ بیل آیکَنَس پٮ۪ٹھ پرٛٮ۪س کَرُن تاکہِ تۄہہِ مِلیو نٮ۪کٕسٹ ویٖڈیوَن ہٕنٛز سٲنۍ نوٹفِکیشَن سارنٕے برٛونٛٹھ تہٕ دِیِو اِجازت اللہ حافِظ.